السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آزٕ پاچہِ یَکھٕنۍ بَناوٕنۍ۔ بسم اللہ کٔرِتھ کھالو گۄڈٕ ناگہٕ منٛزٕ آبہٕ نوٚٹ۔ یَپٲرۍ کِنٮ۪تھ چھِ مےٚ اوٚکژٲرِس زٲجمٕژ ۂر تہٕ اَتھ پٮ۪ٹھ چھِ مےٚ تھٲومٕژ لیٚج لٲگِتھ تہٕ خۄداے سُنٛد ناو ہٮ۪تھ ترٛٲو مےٚ یہِ آبہٕ ہن اَتھ لیٚجہِ منٛز۔ تانٮ۪تھ گژھِ آب گرم، ییٖتِس کالَس بہٕ پاچہِ نِکراوٕ۔ بہٕ کَرٕ یہِ کامہِ ہن تہٕ سۭتی دِمہٕ تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ۔ یاسمیٖن شاہ صاحبہ چھِ وَنان زِ تُہۍ ٲسِو مُختٔلِف تکلیٖفو باپتھ اَسہِ نُسخہٕ وَنان تہٕ اَسہِ اوس یِمو نُسخو سۭتۍ سٮ۪ٹھٕے فٲیدٕ واتان۔ سۭتی چھُکھ ووٚنمُت زِ نُسخَن ہُنٛد سِلسِلہٕ تھٲیتو تُہۍ جٲری۔ یاسمیٖن شاہ صاحبہ، تُہُنٛد چھَس بہٕ تہہِ دِلہِ شُکریہ کران زِ تُہۍ چھِو میٛانہِ ویٖڈیو ٲسمٕتۍ دِلچسپی سان وٕچھان۔ یاسمیٖن جی، تُہُنٛد وَنُن چھُ بجا، مگر وجہ چھُ بُنیٲدی طور مےٚ کیٛازِ کٔرۍ نُسخہٕ وَنٕنۍ بنٛد۔ کینٛہہ وِوَر ٲسۍ مےٚ سوال کران تہٕ پَتہٕ ٲسۍ 10-15 دۄہَن آسان تِمہٕ پنٛنِسٕے حالَس سۭتۍ۔ پَتہٕ ٲسۍ 10-15 دۄہہِ تِم بیٚیہِ کران سوال۔ بہٕ ٲسٕس تِمَن دُبارٕ تہِ نُسخہٕ وَنان تہٕ تِم ٲسۍ بیٚیہِ پنٛنِسٕے حالَس سۭتۍ گژھان۔ یِہوٚے اوس تِہُنٛد سِلسِلہٕ جٲری روزان۔ تہٕ آز تہِ چھِ مےٚ کینٛہہ وِوَر وَنان زِ ژےٚ ووٚنُتھ نہٕ سٲنِس سوالَس جوابٕے، ییٚلہِ زَن مےٚ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ چھُ تِمَن نُسخہٕ دیُتمُت پٔتمٮ۪ن ویٖڈیووَن منٛز۔ نُسخہٕ وَننہٕ باپَتھ ٲس مےٚ ویٖڈیو بَناونَس منٛز الگ محنت تہِ پٮ۪وان کَرٕنۍ، تہٕ لیکِن ییٚلہِ مےٚ یِہُنٛد یہِ رویہ وٕچھ، بہٕ گٔیَس اِرِٹیٹ۔ یَپٲرۍ کِنۍ مۄکلایہِ مےٚ پاچہِ نِکرٲوِتھ، سۭتۍ سۭتۍ دِژ مےٚ یِمَن نظر تہِ، جَتھ وَتھ ما آسہِ۔ کُنہِ ساتہٕ چھِ ہٮ۪کان جَتھ تہِ ٲسِتھ پاچَن۔ یِم پاچہِ آسہٕ بازرَے أسۍ کٔنزِتھ أنۍمَژ، یِمَن ٲسۍ پُجَن گوٚدُد ووٚدُد تٔتی دِتمٕتۍ کٔڑِتھ۔ یِم پیٚیہِ مےٚ صرف نِکراونی یاژٕ۔ وۄنۍ ترٛوو مےٚ یِمَن پاچَن یہِ گرما گرم آب تہٕ یِمَن چھِ مےٚ چھۄکہٕ ہن زٕ ترٛےٚ کَڑٕنۍ۔ کینٛہہ وِورو چھِ سوال کوٚرمُت زِ سفید داغ باپتھ ؤنۍتو نُسخہٕ۔ تِمَن سارنٕے چھَس بہٕ وَنان زِ الہٕ تہٕ کۄکُر ویٖڈیوَس منٛز چھِ مےٚ سفید داغ باپتھ تۄہہِ نُسخہٕ دیُتمُت۔ اَمہِ مٔزیٖد تہِ چھُ مےٚ بیٚیہِ أکِس دۄن ویٖڈیووَن منٛز نُسخہٕ دیُتمُت سفید داغ باپتھ۔ الہٕ تہٕ کۄکُر ویٖڈیوَس منٛز چھِ مےٚ مٔزیٖد تہِ کینٛہَن تکلیٖفَن باپتھ تۄہہِ سۭتۍ نُسخہٕ شِیَر کٔرۍمٕتۍ۔ یوٗزَر ID پٮ۪ٹھ چھِ اَکھ محترمہ وَنان زِ أسۍ چھِ مُسلسل تُہٕنٛزٕ ویٖڈیو وٕچھان، تُہٕنٛزٕ ویٖڈیو چھِ سبق آموز آسان تہٕ اَسہِ چھِ یِمو سۭتۍ فٲیدٕ واتان تہٕ أسۍ چھِ تُہٕنٛزٕ ریسپی ٹرٛاے کَران، سِنِس چھُ جان مَزٕ گژھان۔ سۭتی چھُ یِمو میٛانہِ باپتھ دُعا تہِ کوٚرمُت، اللہ تعالیٰ کٔرِنۍ یِہُنٛد یہِ دُعا قبوٗل۔ تہٕ اَمہِ مٔزیٖد چھِ یِم وَنان زِ أسۍ چھِ تُہٕنٛزٕ ویٖڈیو تھاوان ڈاوُن لوڈ تہِ کٔرِتھ۔ محترمہ، تُہُنٛد چھَس بہٕ تہہِ دِلہِ شُکریہ کران زِ تۄہہِ چھُو سانہِ ویٖڈیو ٹارِ کھسان۔ البتہ اَکھ کَتھ وَنہٕ بہٕ، ویٖڈیو گژھن نہٕ ڈاوُن لوڈ کرنہِ کینٛہہ۔ لِنک گژھِ تھاوٕنۍ وٹس ایپَس پٮ۪ٹھ شِیَر کٔرِتھ تہٕ پَتہٕ ییٚمہِ ساتہٕ مرضی گژھِ تہٕ یوٗٹیوٗبسٕے پٮ۪ٹھ گژھِ ویٖڈیو وٕچھِنۍ، تِکیٛازِ سانہِ محنتٕچ مٔزوٗرۍ چھِ یِہوٚے آسان زِ ییٚلہِ سٲنۍ وِوَر سٲنۍ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِ وٕچھان۔ کانٛہہ تہِ یوٗٹیوٗب ویٖڈیو گژھِ نہٕ تھاوٕنۍ ڈاوُن لوڈ کٔرِتھ، تِکیٛازِ اَکھ چھِ فونَس لوڈ گژھان تہٕ دوٚیِم چھُ نااِنصٲفی گژھان۔ أمِس یوٗٹیوٗبرَس چھِ پٮ۪وان واریاہ محنت کَرٕنۍ یہِ ویٖڈیو بَناونہٕ باپَتھ۔ تُہۍ ییٚلہِ ویٖڈیو چھُو یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان تہٕ اَتھ چھِ وِوٕ ہُران، یِہوٚے چھِ أمِس یوٗٹیوٗبرٕ سٕنٛدِ محنتٕچ مٔزوٗرۍ آسان۔ یَپٲرۍ کِنٮ۪تھ ترٛایہِ مےٚ چھٔلِتھ چھُکِتھ یِم پاچہِ یَتھ لیٚجہِ منٛز۔ یِمَن پاچَن ترٛٲو مےٚ دالچیٖن، رۄنٛگہٕ پھٔلۍ زٕ ژور، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِمَن وۄنۍ قہوٕ ٲلہٕ، یعنی کہِ سَبٕز ٲلہٕ۔ سَبٕز ٲلو پَتہٕ ترٛوو مےٚ یِمَن وۄنۍ نوٗن۔ یِمَن پاچَن چھِ پاکَس دوران لیٚدرِ رَژھِ ہنا اَکھ تہِ ضروٗری ترٛاوٕنۍ۔ لیٚدٕر ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ یِمَن بٲدیان چمچہٕ کھنٛڈ تہِ۔ زِرۍ چمچہٕ اَکھ تہِ چھُ یِمَن ضروٗری ترٛاوُن پاکَس منٛز۔ زیُر ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ شوٗنٛٹھ۔ اَمہِ پَتہٕ تھاوٕ بہٕ لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ یِمَن پاچَن چھِ خوٗب پاک ہن دِنۍ۔ کم سے کم لَگہِ یِمَن 3 گھنٹَن پاک تہٕ اس لیے چھِ مےٚ أڑ ویٖڈیو صُبحَس رِکارڈ کَرٕنۍ۔ پاچَن دیُت مےٚ کالَے خوٗب پاک ہن تہٕ راتھ ٲسٕس بہٕ نیٚبرٕ کَنہِ رَنان تہٕ آز چھِ سخت روٗد پٮ۪وان، اس لیے لوگ مےٚ بیٚیہِ کِچنَس منٛز چوٗلہٕ تہٕ یَپٲرۍ کِنٮ۪تھ چھَس بہٕ وۄنۍ اَتھ دۄدَس دِوان چھوپ۔ ییٖتِس کالَس تَتہِ یَپٲرۍ کِنٮ۪تھ تٲو تہِ، وۄنۍ ترٛاوٕ بہٕ اَتھ تاوِ تیٖلہٕ ہن۔ تیٖل ترٛاووس کَمٕے۔ پاچہِ یَکھٕنۍ بَنٲو مےٚ ریاض صٲبنہِ فرمٲیشہِ پٮ۪ٹھ۔ ریاض صٲبُن وَنُن اوس زِ وٕنیُک تام چھَنہٕ زانٛہہ تہِ کٲنٛسہِ وازَن پاچہِ یَکھٕنۍ بَنٲومٕژ تہٕ وازَن چھَنہٕ پاچہِ یَکھٕنۍ تَگان بَناونی۔ دراصل چھَنہٕ یہِ کَتھ صحیح کینٛہہ زِ وازَس کیٛاہ تَگہِ نہٕ پاچہِ یَکھٕنۍ بَناوٕنۍ۔ دراصل چھِ یہِ کَتھ زِ پاچہِ کنزنَس چھِ واریاہ محنت لَگان۔ ییٚمہِ ساتَن وازٕ چھُ وازوان بَناوان، سُہ کَتہِ بیٚہہِ وۄنۍ پاچہِ کنزنہِ تہٕ پَتہٕ بَنایہِ پاچہِ گردِش تہِ۔ مےٚ تہِ بَنٲو آزٕ گۄڈٕنِچ لَٹہِ یہِ پاچہِ یَکھٕنۍ۔ اَتھ کیُتھ مَزٕ گژھِ، بہٕ کَرٕ تۄہہِ سۭتۍ ضروٗر شِیر۔ ییٚتٮ۪تھ ترٛٲے مےٚ یَتھ بیٚیہِ یِمَے مصالہٕ، یِم مےٚ اَتھ گۄڈٕ تہِ ٲسۍ ترٛٲومٕتۍ، یعنی کہِ زیُر، شونٛٹھ، سبٕز ٲلہٕ، دالچیٖن کلم۔ دۄد چھِ تِتھَے کٔنۍ تیار کَرُن، یِتھ کٔنۍ أسۍ یَکھنہِ باپتھ دۄد چھِ بناوان۔ یہِ دۄد گژھِ ہنا مۄٹُن۔ یَکھنہِ باپتھ ییٚلہِ دۄد چھِ تیار کران، اَتھ چھِ آسان کھلن کھلن ضروٗری دِنۍ، نتہٕ چھِ ہٮ۪کان کُنہِ وقتہٕ دۄد پھٔٹِتھ۔ یَپٲرۍ چھِ جان جِیا صاحبہ لیکھان زِ مےٚ چھُنہٕ اولادٕے تہٕ مےٚ کٔرۍتو دُعا۔ اللہ تعالیٰ کٔرِن تۄہہِ اولادِ صالحہ عطا۔ تہٕ سارنٕے چھَس بہٕ گُزٲرِش کران، یِمن تانٮ۪تھ یہِ ویٖڈیو واتہِ، تِم کٔرۍتن چانہِ باپتھ دُعا۔ تہٕ مزید تہِ یِمن نہٕ اولاد چھِ، تِہنٛدِ باپتھ تہِ کٔرۍتن دُعا۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ پاچہِ کۭژاہ اَصٕل چھِ سیٚنیمژٕ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ ترٛاوَن بہٕ یہِ دۄدٕ ہن یِمَن پاچَن۔ ییٚلہِ تہِ أسۍ پاچہِ رَنو، پاچہِ چھِ أسۍ وارٕ سٮ۪نراوان۔ تہٕ یِمَن پاچَن یَکھٕنۍ آسہِ بَناوٕنۍ، تِم گژھن ہَنا زیادَے پَہَن سٮ۪نراونہِ۔ بہتر گٔیو کہِ یِمَن کَڑہو أڈجہِ اَتٮ۪تھ نٮ۪بَر۔ مےٚ اوس سُے اِرادٕ۔ وۄنۍ گوٚو، گَرِکیو ووٚن زِ تۄہہِ چھِ یوٗٹیوٗبَس پٮ۪ٹھ یہِ ویٖڈیو شِیر کَرٕنۍ، تہٕ اَتہِ چھِ کینٛہہ آسان یِمَن نون مین نۄختہٕ چھِ ژاران۔ اس لیے کَجہِ نہٕ مےٚ یِمَن أڈجہِ نٮ۪بَر کینٛہہ۔ یِمَن أڈجَن گژھِ رَس نیرُن، یعنی کہِ شیٖر گژھِ یِمَن نیرُن۔ یِمَن منٛز چھُ مایع آسان، سُہ چھُ پاکَس دوران آسان یِمَن درٛامتُے۔ وۄنۍ اگر یِمَن پاچَن دۄد ترٛاونہٕ برٛونٛہہ یِم أڈجہِ نٮ۪بَر کَڑو، میٛانہِ خیال چھُ بہتر۔ پَتہٕ یی اَتھ مازَس تہٕ دۄدَس پاکہٕ ہن دِنہٕ تہٕ أڈجہِ تہِ پٮ۪ن نہٕ ٹوٗرٮ۪ن بَرنہِ کینٛہہ۔ یہِ دۄدٕ ہن یِمَن پاچَن پٮ۪ٹھ ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ تاوِ آبہٕ گِلاس کھنٛڈ تہٕ یہِ آبہٕ ہن تہِ ترٛاوٕ بہٕ یِمَن پاچَن اوٗرۍ۔ پاچَن اوس رَس پاو، ڈۄڈ پاو موٗجوٗد تہِ۔ ییٖژاہ رَس ہن چھِ کٲفی یِمَن پاچَن، تِکیٛازِ یَکھٕنۍ گژھِ نہٕ زیادٕ تٔنۍ گژھٕنۍ کینٛہہ۔ وۄنۍ چھِ پنٛنِس مِزازَس تانۍ، اگر کانٛہہ زیادٕ تٔنۍ یَکھٕنۍ آسہِ پَسنٛد کَران، تِم ہٮ۪کَن زیادَے پَہَن تہِ اَتھ آب ترٛٲوِتھ۔ وۄنۍ کَرٕ بہٕ یہِ رَس ہن تہِ اَتھ منٛز ایڈ، یُس مےٚ تایہِ منٛز چھِ ترٛٲومٕژ، تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ اَتھ دِمہٕ بہٕ پاکہٕ ہن۔ پاکَس دوران چھِ مےٚ اَتھ گَنٛڈٕ اَکھ تہِ ایڈ کَرُن۔ وۄنۍ کَرَن بہٕ سُہ گَنٛڈٕ اَکھ فی الحال تیار۔ گۄڈٕنٮ۪تھ تھاوو یَپٲرۍ لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ تاوِ تہِ ترٛاوو آبہٕ ہن۔ تٲو تہِ گژھِ نہٕ دَزٕنۍ کینٛہہ، اَتھ کھسہِ گرٛکھ تہٕ اَتھ وۄتھِ یہِ دۄدُک مۄچَر آرام سان أتی۔ وۄنۍ کتراوَن بہٕ یہِ گَنٛڈٕ اَکھ۔ گَنٛڈٕ چھُ مےٚ زٲویُل زٲویُل کتراوُن۔ سۭتی ہٮ۪مو بیٚیہِ کینٛہَن وِورَن ہُنٛد ناو۔ گُڈی جان، احمد جان، روبی جان سرینگرٕ پٮ۪ٹھٕ، راشد جان، جاسم وانی، شاہیٖنہ، شانی فاروق، الطاف حسین اننت ناگ پٮ۪ٹھٕ، نصرت جان، سُمبلہٕ پٮ۪ٹھ چھِ گُلشن، مسرت نثار، فہمیدہ قاضی، ساجن لون، اقرا جان چھِ نِو سبسکرایبر، شیرازہ شبیر، لال بازرٕ پٮ۪ٹھ چھِ نسیمہ، بانڈی پورہ پٮ۪ٹھ چھِ فاطمہ، حفصہ جی، مینو جان، یاور یاور، ناہدہ صوفی، جُنید، رُقیہ قریشی، صاحبہ ملک۔ یِمو منٛز چھِ کینٛہو لیوٚکھمُت زِ اَسہِ ہیوٚچھ تۄہہِ نِش واریاہ کینٛہہ، کینٛہو چھُ دُعا کوٚرمُت، کینٛہو چھُ ووٚنمُت زِ تُہنٛزٕ ریسِپی چھِ ڈِفرنٹ آسان تہٕ أسۍ چھِ تُہنٛزٕ سارے ویٖڈیو وٕچھان۔ بہٕ چھَس یِمَن سارنٕے ہُنٛد تہہِ دِلہٕ شُکریہ ادا کران۔ اَمہِ مٔزیٖد یِمو یوٗزَر ID پٮ۪ٹھ چھِ کومٮ۪نٛٹ لیکھمٕتۍ، تِہُنٛد تہِ چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ یِم نہٕ کومٮ۪نٛٹ لیکھان چھِ کینٛہہ، تِہُنٛد تہِ چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ تہٕ تۄہہِ چھِ میٛانہِ ویٖڈیو ٹارِ کھسان تہٕ تُہۍ چھِو لیکھان زِ أسۍ چھِ تۄہہِ نِش ہیٚچھان کینٛہہ، یہِ زٲنِتھ چھِ مےٚ سٮ۪ٹھٕے خوشی گژھان۔ وۄنۍ ترٛٲے مےٚ یِم گَنٛڈٕ اَتھ پاچہِ یَکھنہِ، تھٲومَس ٹھانہٕ ہن دِتھ تہٕ کینٛہو مِنٹو پَتہٕ تُل مےٚ وۄنۍ اَتھ ٹھان تہٕ ماشاء اللہ، ماشاء اللہ، پاچہِ یَکھٕنۍ چھِ بِلکُل تیار گٔمٕژ۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ لیٚج بۄن۔ بسم اللہ کٔرِتھ شیرٕ بہٕ وۄنۍ یہِ پاچہِ یَکھٕنۍ یَتھ بانَس منٛز۔ تۄہہِ سۭتۍ کَرٕ بہٕ شِیر زِ پاچہِ یَکھٕنۍ کِژھ چھِ بَنان۔ پاچہِ یَکھنہِ کوٚر مےٚ ٹیسٹ تہِ۔ پاچہِ یَکھٕنۍ چھِ بَڑٕ سٕپیشَل بَنان۔ تۄہہِ منٛز ییٚمِس تہِ پاچہِ پَسنٛد آسَن، ضروٗر کٔرۍزیو اَتھ ریسِپی ٹرٛاے۔ یہِ چھِ بَڑٕ سٕپیشَل گژھان۔ اَتھ چھِ تیُتھ ذایقہٕ گژھان زِ اِنسان چھِ دَپان، کھٮ۪وٲنی روزہو۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ مےٚ ٲسۍ واریاہو وِورو کومٮ۪نٛٹ لیکھمٕتۍ، یِمَن ہٕنٛدۍ نہٕ مےٚ ناو ہیٚکہِ ہٮ۪تھ کینٛہہ۔ تَمہِ باپَتھ چھَس بہٕ معذرت خواہ، تِکیٛازِ ویٖڈیوَس منٛز درٛاے مےٚ یِژٕے گیپ۔ کۄپوارہ پٮ۪ٹھٕ، ہندوارہ پٮ۪ٹھٕ، سوپور پٮ۪ٹھٕ، مٔزیٖد تہِ کینٛہہ ڈِسٹرکو پٮ۪ٹھٕ آسہٕ مےٚ ویٖورو کومٮ۪نٛٹ لیکھمٕتۍ۔ اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش، آیِندٕ ہٮ۪مو تُہُنٛد تہِ ناو، تُہۍ روٗزِو پَنٕنۍ کومٮ۪نٛٹ لیکھان۔ تہٕ بیٚیہِ ٲسۍ کینٛہو ویٖورو نُسخہٕ تہِ مٔنٛگمٕتۍ۔ اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش، تۄہہِ سۭتۍ کَرٕ بہٕ ہیٚلٕتھ ٹِپٕس تہِ شِیر۔ وۄنۍ گوٚو، نُسخہٕ کیٛازِ چھَس نہٕ بہٕ وَنان، سُہ ووٚن مےٚ یَتھ ویٖڈیوَس منٛز گۄڈَے۔ ییٖژاہ تُہۍ دِلچسپی ہٲیِو، تیٖژاہ چھِ مےٚ تہِ دِلچسپی لگان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ یہِ پاچَن ہٕنٛز ریسِپی ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِم حظ سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تہٕ تِم کٔرۍتَن سٲنۍ یوٗٹیوٗب چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن ہیٚکہِ تۄہہِ تامَتھ بر وقت وٲتِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔